السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم سٲری بیٚنہِ بٲے آسن ٹھیٖک پٲٹھۍ۔ یہِ ویٖڈیو کلپ اکھ چھُ برونٛٹھ کُن آمٕژ لِسر کۄکر ناگ پٮ۪ٹھ۔ کمو مُصیٖبتو تہٕ گۄنہو ؤلۍ أسۍ۔ یہِ چھُ جانور اکھ مومُت، اللہ تعالیٰ بہتر زانان یہِ کُس جانور، تہٕ یِم نوجوان زٕ چھِ أمِس ماز تُلان تہٕ پتہٕ تھاوان سُہ ماز لِفافن منٛز۔ نٔے نٔے دٲدۍ چھِ وۄتھان، نَیَن نَیَن بٮ۪مارٮ۪ن منٛز چھِ أزِکۍ نوجوان لۄکٕٹۍ معصوٗم بچہِ مُبتلا۔ یُس کالہٕ چھُ آسان ٹھیٖک، صُبحَس چھُ آسان یا لِور ٹرانسپلانٹ کَرُن، یا چھُ لِور خراب گژھان، یا چھِ کِڈنی پرابلم گژھان۔ کیٛازِ اَسہِ چھَنہٕ پَیی أسۍ کیٛاہ چھِ کھٮ۪وان، اَسہِ تانۍ کیٛاہ چھُ یِوان واتناونہٕ۔ ییٚمِس نوجوانَس نہٕ یوٗتاہ یی سمجھ بہٕ کران کیٛاہ چھُس، حرام پونٛسہٕ زیننہٕ خٲطرٕ، حرام رۄپیہِ 10 زیننہٕ خٲطرٕ یِمے پونٛسہٕ چھِ یِم لاگان پتہٕ پننِس عیالس۔ ییٚمِس نوجوانس یوٗتاہ مردٕ ضمیٖر آسہِ، أمِس پزِ پننِس پانس فاتحہ پرُن۔ کیازِ یِم چھِ کۭتیاہ اسوٕنۍ گِدوٕنۍ گرٕ کٔرۍ یِمو خراب، یِم چھِ انسانس تاون ژھٕنان۔ تُہۍ وٕچھِو یہِ ویٖڈیو کلپ، کِتھ کٔنۍ چھِ یِم أمِس مومتِس جانور سُنٛد ماز تُلان، تہٕ یہِ تہِ چھَنہٕ پَیی یہِ جانور چھُ کیٛاہ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم، بیٚیہِ دِیِن یِتھٮ۪ن لُکن ہدایت۔ اگر نَے ہدایت دِیَکھ، تیٚلہِ کٔرنَکھ تورکُے آلو۔ اکثر چھِ أسۍ پتہٕ وَنان، سہلاب کھوٚت، طوٗفان چھُ یِوان۔ اگر نَے اللہ تعالیٰ پنُن رحم پانے کرِ، أسۍ چھِنہٕ اَتھ لایق تہِ کِہیٖنۍ۔ تَمہِ حساب گژھِ اَسہِ اللہ تعالیٰ پرٛٮ۪تھ کُنہِ نعمت نِش محروٗم تھاوُن، سانیو عملو، سانیو کارو۔ یِمے نوجوان زٕ، یِمن کیٛاہ پزِ ہا جوٲنی منٛز کرُن تہٕ لٔگۍمٕتۍ کتھ کارس چھِ، لٲگِکھ کتھ مُصیٖبتس تہٕ تاونس أسۍ۔ وۄنۍ اگر اصل ماز تہِ آسہِ، انسان چھُ کھۄژان تتھ تہِ وۄنۍ، کیازِ پَیی چھَنہٕ کیٛاہ دٔلیٖل چھِ۔ کُس جانور چھُکھ مورمُت؟ مومتہِ جانور سُنٛد چھا، زِندٕ جانور سُنٛد چھا؟ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم۔